اهل سنه والجماعه تنون شو اق اصول اق العدل مع المخالف يعني اگر اس كان مخالف اسي تم سيد عدل مطلب گو اگر تم سند روت اس تات چا اس وانون روت اس وانو نيات بنياد اس پر تات بعد تكيا جي سون مخالف اگر تم سند خامي اسي اق زبو اق دوڑ ن اگر تمس خلاف سون اسي غلط زبو ميون چو غلط يا هو العدل مع المخالف من مخالف شيء بارا ما حق اصفر مش اهل السنه هم الاصول يوز ات اصول شو دالان شو معتدي بنا شو زيادتي كرم ولا اك زيادتي گي يي بكر پانون پان پيشتي ين بچو سي بي اك زيادتي گي يي كي بكرم پانون مخالف پيشتي ين سو شو يي يعني سو گراون چوتا ين تمس شوبني چو پانون پان خال چوتا ين مي شوبني وبركاته إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله صلى الله عليه وآله وأصحابه وسلم أما بعد فيقول الله جل وعلا لقد كان لكم في رسول الله أسوة حسنة وقالت أم المؤمنين عائشة الصديقة رضي الله تعالى عنها كان خلقه القرآن اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا تقبل منا إنك أنت السميع العليم الله تعالى سكون شبه شمار حمد سنة إمس درس أخلاقيات چي از چي يتسور مس نشست سندر جمع كر الله تعالى كرنا سارن هندي سامن قبول ببنوين الله تعالى يسون سمون سانن دشوني جهانن هند خطر باعث خير و برکت بدين اس الله تعالى هميش رسن مجلسن اندر بيت بيت خير سويت مالا مال سبدنوك توفيق محمد الرسول الله صلى الله عليه وسلم بدرسن بشمار درود و سلام يمو الله تعالى سند فضل كرم سويت اس زاني روي خير خيرك أسباب تتمت واتك ياتش بدو تختار غيب كي ازغس هميش أهل خير واندر بانين بكر دمو اسيتي زانكري فراهم كي شرط شرط واتك ياتش بدو تختار غيب كي ازغس هميش شرط واتو نشان روزين دور الله تعالى سنكر ودعا سبحانه ونسي أهل خير واندر بدين اس الشر كه تمام اسباب و نشان نجا اخلاقياتن هند يوزن دروسن هند سلسل جاري شو يمچ اهميت يت اس قران و سنت اسندر بي اسلافن دن تعليماتن اندر ان شاء الله بوزان دي چت بوزاوت ان شاء الله تاتي شو امزان ونكن اكسان سماج اسندر حالات تم تہ چھ پرتھ اکس لحظس پہ یہ واضح کران کہ یتھ زمانس مز کتھس اخلاقی بحرانس اندر اس مبتلا تو بیشی یم حالات یہ اسہ تقاض کران کہ اس گسو زبردست حساس بنن
أت مصيبة آفات كيز بارس منز إذن بعد أخلاقي هنز وكنا سماج سندر روان دوان شه مشكلة شو كي كاه دوه كي آشو گزران يتمزن نسبن سماج سندر شه بڑي بڑي بعد أخلاقي تي بعد كرداري هند حركات بواقعات بوزان تمن واقعاتن بیٹھن تبصر کرن ورائی کربا یہی عرض کہ کم از کم گسن یہ واقعات ایسے اہم ترین موضوع اس کنتن ادبار اس مز کرن بیدار تکیازی میں کور عرض یہ تی ایک طرف اللہ تعالیٰ ایسے ربن چھے پرتکن یہ معامل اس مز استعمید دائی قسم کی آیات سمجھاونا خدر آخ آیات گئی شرعی بیانات قرآن و سنت کی الفاظ ہمانا اس پنان چھے آیات شرعی بی آخ آیات گئی تیم واقعات یمزن یا دنیا سندر سن سماج اسمانس رونما چھے گسا یمان تیش مانا آیات آیات کونی اس لئے یہ دشوی چیز چھے اکیس انسان اس خیر کس بارس مدہ سان رہنما بے شر کس بارس مزا سن کھوچن آوان وہ اس لئے یمن واقعاتاں ہوں زیل ایسی زانکری میلان چھے اقل مندی دانش مندی چھے پات یہ ہے کہ اس رٹو عبرت اس رٹو نصیحت بے کرو اس کوشش کہ اس گئی سے اہل خیر و اندر واقعی بنن بے گئی سے ایسی اہل شر و نشن بے تین دیو طریقے کار و نشن دور روزن بارحال بس بار بار یہ عرض کرا محفوظ شسو یس اللہ تعالیٰ کر حفاظت تا اللہ تعالیٰ کر جماعت اس تمام قسم کے شر رونش حفاظت لیکن اللہ تعالیٰ سانن اہل و عیالن تی تمام قسم کے شر رو مصیبت و آفت و نش حفاظت یہ پہلان عرض کرنا آو کیات مجلس اندر یہ انشاءاللہ اخلاق حسن ہوچ زن قرآن کریم اس اندر اہمیت بیان کرنے شاہ آمست احبار اس اندر ان کے گزارشات کرنے یہ لئے اس نظر چطرابان یمن مضمون آخات کیسے ہمیشہ یہ ذہن اس مز روزن کہ یمن مختصر منتن اندر گیسن کنت مضمون اس احاط یعنی اس حقوں نے دبیت کی احبار اس مز یوانون اوس تسور آ بیان کرنے یہ چھے کہ اشارات و کنایات آسا مختصر تنبیحات آسا تنبیح کو بیدار کرنے کی اشار اس لئے اللہ تعالی دین ایسی من آیات بینات اندیس بارس مز بیدار مغز بن نکتہ ہو فی قرآن کریم اس مجھے اللہ تعالی ہن رج اخلاق ایسی واضح کرنے کی بارس مز سخت طریقے اختیار کریں مجھے کس طریقے سخت طریقے یہ مرمزیزن گوڑنک طریقے چھو سچو قرآن مجید اس مز یہ ہے کہ اللہ تعالیٰ چھو رسول اکرم صلی اللہ علیہ وسلم اندین اخلاقا تعریف کرا فرمان چھو اللہ تعالیٰ وَإِنَّكَ لَعَلَى خُلُقٍ عَظِيمٍ بے چھو بے شک توی خلق عظیم اس پیٹھن فائز دو یوں میزن طریق شو قرآن کریم اس مانس سگو اللہ تعالیٰ سند رسول اکرم صلی اللہ علیہ وسلم ہند اخلاقا ہند تفصیلات بیان کریں چونکہ آت سورة القلم کس آیت اس مز آو یا تھا اس منان چی اجمالی پوٹ ون مقتصر پوٹ ون کی رسول اکرم صلی اللہ علیہ وسلم چی خلق عظیم اس پیٹھن فائز مگر پت کیا چھتی ہند اخلاق تی من اخلاقا ہن تفصیلی بیان آو قرآن کریم کن بے شمار آیاتن تا سورہ شریف اندر کرن مثلا ازن سورہ توبہ مشہور آیت چھا لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رعوف الرحیم ات آیت اس منز کمی انداز شی اشار رسول اکرم صلی اللہ علیہ وسلم اخلاق ون ہوند انشاءاللہ تمہیں کی برمار کن تذکر
گوی چھ دویم طریق قران مجید ان اختیار کرمت کہ رسول اکرم صلی اللہ علیہ وسلم ان ہند آی تفصیلی یا اخلاقن ہند یا اخلاق حسنان ہند خلق عظیم تفصیلی بیانات پیش کرن تریم طریق اس قران کریم ان اخلاق حسنہ کے بارے میں اختیار کر سو گوی اس اللہ تعالی ان اس پت حکم دیت کہ تُہ کرو اتباع تو اطاعت رسول اکرم صلی اللہ علیہ وسلم یہ تھوڑا اللہ تعالیٰ فرمو اطیع اللہ و اطیع الرسول چاہے اتباع استن یا اطاعت بظاہر چھ دشمنی ونا فرما برداری مگر علماء چھ تھوڑا تفصیل کران یا فرق کران تم چھ دوان اتباع گو یہ کر رسول اکرم صلی اللہ علیہ وسلم تاس پٹھن سب دون عمل پیرا اطاعت گو یہ کیا سا تمو حکم فرمو پنن ارشاداتن مس تم ارشادات ہند عمل مزان پتہ لے سراب چھ دیوان رسول اکرم صلی اللہ علیہ وسلم دی اتباع اچ تے اطاعت اچ حکم دیوان مش ترغیب دیوان ظاہر کت چھ کہ رب چھن اس نشن یسان یتو یوت یا طلب کرن کہ اس رٹو تہند عقید بے رٹو اس تہند عبادات یعنی تہند عبادت اک طریق بلکہ تتھ اندر چھ یہ تہ کہ یم زن اخلاق چھ رسول اکرم صلی اللہ علیہ وسلم تمن اخلاقن اندر تہ گسو اس تہنز اخلاق حسنان خلق عظیم تتھ اندر تہ گسو اس تہنز اتباع تہ اطاعت اختیار کرن سوریم طریق اس قرآن کریمن اختیار کر اخلاق حسنہ کس ترغیب کس بارس مس سکر اللہ تعالیٰ ہن کہ مختلف اخلاق حسنہ ہند بیٚیہِ تِم اخلاق حسنہ اختیار کرن والین ہند تعریف مختلف اخلاق حسنہ تو وچھو یہ چھ ییٚلہِ اکھ عام طالب علم چھُنہ گژھان قرآن مجیٖدس کُن تٔمِس زن دَپو وَن سا قرآن مجیٖدس منٛز کیٛاہ چھُ اخلاقن ہُنٛد بیان سُہ دَپہِ اکٲے آیتِ کریٖمہ حظ چھِ پوٗرٕ قرآن مجیٖدس منٛز سۄ گٔے سۄ یۄس سورت القلم چھِ مےٚ تۄہہِ عرض کٔر وَ اِنَّكَ لَعَلَى خُلُقٍ عَظِیٖم مگر یِہوٚے اکھ آیتِ کریٖمہ چھَن بہٕ چھُس تۄہہِ سَتھ ٹایٹٕل بیان کران پتہٕ یِمن سَتن ٹایٹلن منٛز کۭژاہ آیات چھِ یِوان یہِ چھُ یہِ چھُ یقیٖنن یہِ زن یِتھ پٲٹھۍ بعض علما چھِ یہِ بیان تہِ کران کہِ شیو ساسو اندر چھُ قریٖب قریٖب اکھ ساس آیاتِ کریٖمہ یُس قرآنِ مجیٖدٕکۍ اخلاق اسہِ چھُ سمجاوان امہِ پتہٕ یُس بہٕ ژوٗرِم طٔریٖقہٕ اوسُس عرض کران مثلاً قرآنِ مجیٖدس منٛز چھُ اللہ تعالیٰ فرماوان مثل الذین ینفقون اموالہم فی سبیل اللہ کمثل حبہ انبتت سبع سنابل مثال چھِ تِمن لوٗکن ہٕنٛز یِم پنٕنۍ مال چھِ اللہ تعالیٰ سٕنٛزِ وتہِ اندر خرٕچ کران مثال چھِ تمہِ دانٕچ یُس زن یتھ سَتھ ہیٚلۍ چھِ نیران فی کُلہِ سُمبلہٕ چھِ مےٚ اتو حبہٕ پرٛٮ۪تھ کُنہِ ہیٚلِس اندر چھِ پتہٕ اکھ ہتھ پھٔلۍ یِتھ پٲٹھۍ چھِ واللہ یضاعف لمن یشاء برونٛہہ کُن فرماوان یِتھ پٲٹھۍ چھُ تران فِکرِ کہِ أکِس پھٔلِس بنے اکھ سَتھ ہتھ پھٔلۍ اَمہِ پتہٕ چھُ رب فرماوان کہِ رب چھُ یۄس یژھان تَتھ چھُ اَمہِ کھۄتہٕ زیادٕ عطا کران اسلیے اتھ آیتِ کریٖمس منٛز چھُ اللہ تعالیٰ اِنفاق فی سبیل اللہ یا جود و سخا رۄبہٕ سٕنٛزِ وتہِ اندر خرٕچ کرُن یُس زن چھُ امِکۍ تہٕ بیٚیہِ امہِ کٮ۪ن کرن والٮ۪ن ہٕنٛدۍ تعریٖف بیان کران گوٚو یہِ چھُ اخلاقن ہُنٛد تعریٖف تہٕ بیٚیہِ یِم رٕتۍ اخلاق اختیار کرن والٮ۪ن ہُنٛد تعریٖف کِس زُمرس منٛز یِوان کٔژ طٔریٖقہٕ گٔے پوٗنٛژِم طٔریٖقہٕ یُس قرآنِ کریٖمن ہیٚچھنو یا اخلاق حسنہ کِس بارس منٛز اختیار کوٚر سُہ گوٚو سیٚودُے آو بعض اخلاقن ہُنٛد حُکُم دِنہٕ مثلاً قرآنِ کریٖمس منٛز چھُ أتھۍ اِنفاق فی سبیل اللہ چھِ اگر أسۍ مِثال نِمو تِکیٛازِ یہِ چھُ اخلاقن منٛز یِوان ٹھیٖک چھُ اتھ چھِ عبادتٕکۍ پہلو تہِ کینٛہہ مگر یہِ چھُ اخلاقن اندر بوٚڑ بارٕ اکھ خلوق اکھ سُہ گوٚو جوٗد و سخا یا سخاوت أسۍ وَنان چھِ سخاوت چھُ اکھ رُت خلوق اکھ اتھ اُلٹہٕ یُس بد اخلاقی یا بد خلوقی چھِ سُہ چھُ کنجوٗسی موٹہٕ وَٹٕنۍ یِتھ پٲٹھۍ زن برونٛٹھ کُن یہِ حظ یہِ امیُک اِشارٕ
تہ بس عرض کران پونچم طریق اس اللہ تعالی ان اختیار کور سو گو اللہ تعالی ان دیت براہ راست رتن اخلاق ان حکم مثلا اللہ تعالی فرما اس ات انفاق اس بارا سو انفقو مما رزقناکم تو کرو خرج تم اندر یکی انسا اس تو عطا کرو یعنی سانین وطن مس یعنی رب سے وقت اندر خرج کرنو چھو ایتن آیاتن مز آسا حکم گو یہ اخلاق حسن پونچم طریقہ کہ اللہ تعالیٰ چھ اس حکم دیو مختلف رتن اخلاقن ہند کہ انو عمل مز شیم طریقہ یس زن اللہ تعالیٰ ہن اختیار کور سو گو بر اخلاق یتھے من اس ونو بعد اخلاق یا بر خصلت بی تیمن پٹھن پکن والن ہز مذمت یتھ اللہ تعالیٰ ہن بخل کس بارس میں فرما مثلا فرما فانما یا بخل لنفسه اس بخل چھ کران سو چھ پنس پانس نقصان واتناوان یعنی سو چھ پنس پانس خاطر اوس تمس لاگن یعنی آخرتس مز سو چھ تتھ گرس پنس نقصان واتناوان بخل کرن سے تو یا دنیا مز یس تمس برکت حاصل گھا سو تم نش محروم گھان یا دم لفظ مز ون سو بے برکتی ہند گھان مطلب بنا امیدوار یا سزاوار اللہ تعالیٰ کرم پریت کن خورس اندر ایسے برکت عطا گو یہ چھو شیم طریق کہ اللہ تعالیٰ چھو بد خصلتن یا اخلاق سیئہ یمن اس ونان چھ یا رضائل یعنی بر خصلت تمن تہ بی تمکن پیروکارن قرآن کریم اس مز مذمت کران یہ مذمت تہ آسان امی غرض خاطر تاکہ اہل ایمان روزن یہ سب خصلتو نش ہاں دور ستم طریقہ یس زن سہ براہ راست منع کہ فلان خصلت فلان بر عادت ام نش روزو پاک مثال کے طور پر ات انفاق فی سبیل اللہ کس بارس میں فرما اللہ تعالیٰ ولا تجعل یدک مغلولۃ الی عنقک پن ات مسو پنہ گردن پہ گنڈت تھو سو مطلب گو کنجوسی مہ کرو یتھ اس ونان موٹ مہ وٹو اس لیے یہ سخت طریقہ یم زن قرآن کریمن نمایاں پاٹ رتن اخلاقن ہندس بارس مز تمن ہز آبیری ہز ترغیب کس بارس مز اختیار کر بہ کر دوبارہ رپیٹ نمبر اکھ یہ کہ ونہ آو رسول اکرم صلی اللہ علیہ وسلم خلق عظیمس پہ نمبر ز تہندین امہ خلق عظیم آئی تفصیلی بیانات دن کہ تم کمن کم قسم کن اعلیٰ اخلاقن پہ فائز نمبر ترے پتہ آو حکم دین کہ پیروی کرو رسول اکرم صلی اللہ علیہ وسلم نمبر ژور رتن اخلاقن ہند بی تمن پہ پکن والن ہند تعریف آئے کرنا نمبر پانچ رتن اخلاقن ہند عمل پیرا سپدن آو براہ راست حکم دین نمبر شے بد خصلتن تو بد اخلاقن ہنز تو بی تمن پہ پکن والن ہنز آئے مذمت کرن تو نمبر سات بد اخلاقو نشان آو براہ راست منع کر یہ سور یم زن میں ونکنس تہ صرف ہم ہیڈنگس ونی ہم امی ٹائٹل ون عنوان ون یل اس اخلاقن ہندس تفصیلی موضوعس مز گسو داخل مثال کے طور پر کن دو ایسے ایسے صبر کس بارس مز کات کریں تم دو ین یم سری پریکٹیکل کہ مطلب رسول اکرم صلی اللہ علیہ وسلم صبر و کتھ پٹھ کور اللہ تعالیٰ ہن تذکر اس کتھ پٹھ سب صابرن ہند کتھ پٹھ کرن تعریف اس کتھ پٹھ دیتن حکم صبر کرو اختیار بے صبری ہنز کتھ پٹھ کر اللہ تعالیٰ مذمت اس کتھ پٹھ کورو منع بے صبری نش مثال کے طور پر یم سری ین تم سات تری فکر پریکٹیکل یہ بہ ونکنس تہے عرض چھس کران ام پتہ یم زن یم اخلاق یم زن یم سخت طریقہ قرآن کریمن اختیار کر یمن اندر یس گۄڈنیک نقطہ بیان کرنا آو چونکہ مے کوٚر گۄڈے عرض کہ یمن ہند تفصیلات ین نہ ونکنس یمن ہند تفصیلات ین تم سات یم سات اس اکہ اکہ انشاء اللہ اخلاقن ہند مطلب مطالعہ کرو انشاء اللہ شروع مگر یمو مز یس اکھ نقطہ ییتنس عرض کرنا آو سہ گو یس اللہ تعالیٰ ہن کر قرآن کریمس مز تعریف رسول اکرم صلی اللہ علیہ وسلم فرمونک وانک لعلی خلق عظیم
أت آيات كيس بارس مال كارو ثورا، چونك إيش قرآن مجيد كوي بايا، سورة القلم مسندر اسن آيات كريمش، ثورا أت مضمون استراو نظر. تو یہ تاری ایسی فکر ہے کہ اخلاق خلق عظیم کمی اندازی کہ اس رسول اکرم صلی اللہ علیہ وسلم چونکہ یوزن اللہ تعالی ہم خلق عظیم کو رسول اکرم صلی اللہ علیہ وسلم آتا اگر کہاں انسان وینے میں وین تو ڈیٹیل ورائی تمہوں مختصر جواب وشو گو امک مطلب جو سی خلق عظیم شو علماء کرام و دب خلق عظیم صلی اللہ تعالی رسول اکرم صلی اللہ علیہ وسلم بیان کر تمک مطلب گو ربن فرمو تمن کی توہ حض اپنے و عملے و تم اخلاق پوری پور یم میں قرآن کریم بسندر بیان کرے پاتیل اک انسان سوال کرے پاتیل اس تمس لاغو جواب دیون یہ کوتا تفصیلات ہیں وائن اگر اس قرآن مجید کتاب تی لیکن آمز الرسول فی القرآن ان الرسول اکرم صلی اللہ علیہ وسلم قرآن کریم اس ماس گوڑ دکیاز قرآن کریم یزن چھ اشوانا یزن رسول صلی اللہ علیہ وسلم چھ تہنز حیات طیبہ چھ عملی شکل قرآن کریم چھ مگر سو چھ ایسی تی پاتا کہ قرآن مجید اس مزن چھ کہ تم واقعات یمزن گزشت قومن ہن چھ مثال کے طور پر کہ اچھے تم تی خبر یمزن قیامت کس مطلب یا آئند کن احوالن ہز عکاسی چھ کرا گو براہ راست چھ مخصوص آیات یمزن رسول اکرم صلی اللہ علیہ وسلم شخصیت تہنز پرسنالٹی چھ ایسے واضح کرا قرآن کریم اس میں سوئی گو الرسول فی القرآن یعنی رسول صلی اللہ علیہ وسلم قرآن کریم اس میں مگر مموشو تا ام المومنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہ یم سات تمن آو رسول اکرم صلی اللہ علیہ وسلم دی پرسن کہ تمن کی تھے اس اخلاق مطلب گو انسان شتلی تفصیلات دین رسول اکرم صلی اللہ علیہ وسلم تیون صبر کیو تھو تیون حیا کیو تھو تیون سخاوت کیو تھو تیون مختلف معاملات مزن اخلاق کس بارس مز تھوڑا اس پاک کن عرض کور کہ اخلاق کتیا میدان چیوا مطلب تو عقیدت بیم عبادت امی علاوہ شو سوری انسانی زندگی اخلاقی اخلاق مگر عائشہ صدیقہ رضی اللہ تعالی عنہ کوتا اسی جامع جواب جامع جواب جامع کو لفظ مختصر مگر یہ کوتا چھو احاط کرا یہ کوتا چھو معنی قیز یہ کوتا چھو وسیع یلتی وہ فرمو کان خلقہ القرآن یعنی اگر تو یہ آسان چھو زانن رسول اکرم صلی اللہ علیہ وسلم اخلاق تیل کیا پریو یہ کوتا مطلب جامع جواب دیوت ام المومنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہ اس لئے یہ آیت کریمہ چھے گو قرآن کریم اس کن چھو رجوع کارا وان چونکہ قرآن مجید اس کن کرو اس انشاءاللہ تمیز رجوع جت پر میں آرز کر ہم ساتھ اس اخلاق انہوں تفسیری مطالعہ کرو فی الحال ہمو اس آیت کریمہ اس کن یہ آیت کریمہ ات پر ہے کہ علاحدہ آہ کتاب لے اکنے یت میں چون پتہ میں بھی کون اسماعی سلیش مستق وڑائی وَإِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ اگر اس صرف امعات تفسیر کی انداز گسو اتا آیت کریمہ اس تفسیر کی انداز ممکن اس گسو نے ساتھ تفسیر کی انداز کیا اس وچھو یہ آیت کریمہ یلی قرآن مجید اسمہ اللہ تعالیٰ ان انوک مانا مفہوم تھوڑا بے امیوک سیاق و سباق سورة القلم اس مز کہتا ہم سے ترے ضروری فکری کہ اخلاق انہوند عظمت رسول اکرم صلی اللہ علیہ وسلم بے ترے فکری کہ اللہ تعالیٰ کتنا سن ان یہ آیت کریم تحت تکت پہتن چپانے افادیت اہمیت یہ بار بار اس بار عرض کرنا یہ کئی سوری چھ آیت سورة القلم اسی متوت آیت اس کو براہ راست فرما اللہ تعالیٰ سورة القلم کا آغاز حروف مقطعات واندر اکی حرف سے سگو بسم اللہ الرحمن الرحیم نون ام کس تفسیر اسمان شایس الحمدللہ بوزمت یتن حروف ہم جس بار اسمان اللہ عالم بمرادہی بیا کہ اللہ تعالی چو بہتر یمن حروف ہم جس معنی سواقف یوسی مقطعات ام یک ونہ یعنی سٹنا آمد اتبن علماء زمانی آگدو ہم چھ سٹت پارنے ہوا مثلا الف لام میم اچھا منہ علم اچھا الگ الگ ساٹھا آنے
بیاکھ دوٚپُکھ یِہٕنٛز مانا زاننٕچ وَتہٕ چھےٚ ژَٹنٲومٕژ مُقطعات. کانٛہہ اِنسان کَرِ ہا کوٗشِش دَپہِ ہا بہٕ واتہٕ اور کُن کہِ بہٕ زانہٕ الف لام میٖم ہا میٖم وغیرہ وغیرہ حروف مُقطع. یِہٕنٛز مانا زاننٕچہِ وَتہٕ چھےٚ ژَٹنٲومٕژ. یِم چھا مانا خیز؟ اَتھ پؠٹھ گژھِ اَسہِ ایٖمان آسُن کہِ یِمَن چھُ مانا. تِکیازِ قرآنِ مجیٖدَس منٛز چھُنہٕ نعوذ باللہ فضوٗل یا بیکار کانٛہہ حرف کینٛہہ. نمبر زٕ یہِ کہِ یِہُنٛد مانا یُس چھُ یہِ کوٚر اللہ تعالیٰ ہن خاص اَمہِ سۭتۍ پَنٕنۍ ذاتہِ گِران، یعنی یہِ علم تھاو بہٕ پانَس نِش. نمبر ترٛےٚ لوٗکَن خٲطرٕ کیازِ آو تیٚلہِ یہِ نازِل اَمہِ اندازٕ کَرنہٕ؟ یہِ آو چیلینج کَرُن. تہٕ سا زٲنِو تُہۍ یِتھ پٲٹھۍ علماء کِرامو بیان کوٚر، تَوَے ووٚن تِمو دوٚپُکھ ییٚلہِ تہِ حروٗف مُقطعاتَن ہُنٛد چھُ آسان ذِکِر پَتہٕ چھُ آسان سۭتۍ قرآنِ مجیٖدٕچ عظمت تہِ ذِکِر کَرنہٕ آمٕژ. اَکثر و بیشتر چھُ قرآنِ مجیٖدَس منٛز سَپدان. گوٚو تیٚلہِ چھُ یہِ قرآنِ مجیٖدَس سۭتۍ کینٛہہ واٹھ تھاوان. واٹھ چھُ یہِ کہِ یہِ چھُ چیلینج، چوٗنٛکہِ قرآنِ مجیٖد چھُ بِذاتہِ خۄد اَکھ چیلینج. پَتہٕ چھِ اَمِکۍ کینٛہہ پہلوٗ تہِ چیلینج، یِم زَن یِمَن أسۍ وَنان چھِ ڈِفرَنٛٹ ڈایمٮ۪نشَنٕز آف مِریکٕل، موجِزٕ یُس زَن چھُ تَمِکۍ مُختلِف پہلوٗ، وجوٗہ الاعجاز چھِ تِمَن وَنان. قرآنِ کٔریٖم کٮ۪ن وجوٗہ الاعجاز یعنی موجِزاتی پہلوٗوَن ہُنٛد اَکھ پہلوٗ چھُ یہِ کہِ حروٗف مُقطعاتَن ہُنٛد مانا ؤنِو. فوراً چھِ اِنسان یَتھ أسۍ وَنان چھِ بے کَس و بے بَس لَبان پَنُن پان. اَمہِ پَتہٕ فرما اللہ تعالیٰ وَل قلم، بیٚیہِ چھُ قسم قلمُک. علماء کِرامو کوٚر بیان، گۄڈٕ بوزو پوٗرٕ معنی، فرما وما یستُروٗن، بیٚیہِ چھُ قسم تَمیُک یہِ کینٛژھا تِم لیکھان چھِ. علماء کوٚر بیان یہِ کُس قلم چھُ. زٕ معنی آیہِ زَن نُمایاں اَمِکۍ برونٛٹھ کُنَتھ چھِ یِوان. سُہ گوٚو سُہ قلم ییٚمہِ سۭتۍ تقدیٖر لیکھنہٕ آے. اِنَّ اَوَّلَ مَا خَلَقَ اللّٰهُ الْقَلَم ثُمَّ قَالَ لَهُ اُكْتُب. ییٚلہِ اللہ تعالیٰ آغازَس منٛز قلم کوٚر پٲدٕ پَتہٕ فرمووُن تَتھ لیکھ، تٔمۍ دوٚپ مازا اَکتُب، قَالَ اُكْتُب مَا هُوَ كَائِنٌ إِلَى يَوْمِ الْقِيَامَةِ. اللہ تعالیٰ فرمو ژٕ لیکھ یہِ قیامَتَس تام گژھن وول چھُ. اِسلیے قلم ہسا چھُ سُہ ییٚمہِ سۭتۍ تقدیٖر لیکھنہٕ آے. وَما یستُروٗن، لیکھن وٲلۍ ہسا چھِ فرشتہٕ، تِہُنٛد ہسا چھُ اللہ تعالیٰ قسم ہاوان. بیٛاکھ یُس تفسیٖر اَمیُک نُمایاں چھُ، اَتھ سٲرسٕے چھُ معنی اخلاقن سۭتۍ، وَ اِنَّ کَلَ عَلَى خُلُقٍ عَظِیم. اَمہِ پَتہٕ یِم زَن لیکھن وٲلۍ چھِ تِم چھِ فرشتہٕ، تِکیازِ تِمے چھِ تقدیٖر لیکھان. دوٚیِم یُس اَمیُک تفسیٖر آو، سُہ آو یہِ کہِ قلم سۭتۍ چھُ مُراد تِم قلم یِم لوٗکن ہٕنٛدٮ۪ن اَتھن منٛز چھِ، یُس اِنسان سٕنٛدِس اَتھَس منٛز چھُ قلم آسان. وَما یستُروٗن، تہٕ یہِ کینٛژھا بیٚیہِ لیکھان چھِ تِم تَمیُک قسم، یعنی یہِ کینٛژھا لوٗکھ چھِ لیکھان. دُشوٕنی مُرادَن پٮ۪ٹھ دوٚپ علماو اَمہِ سۭتۍ چھُ اللہ تعالیٰ علمٕچ، تعلیٖم و تعلُمٕچ، تربیتٕچ، ہیٚچھنٕچ، پَرنٕچ، لیکھنٕچ عظمت، اِفادِیت، اہمیت اَتھ کُنَتھ اِشارٕ کَران. چوٗنٛکہِ أسۍ چھِ اُمَتہِ اِقرا، اَسہِ پٮ۪ٹھ آو گۄڈنٮ۪تھٕے نازِل کَرنہٕ اِقرا، یعنی رسوٗل اکرم صلی اللہ علیہ وسلم پٮ۪ٹھ، یعنی پٔرِو. پَتہٕ ییٚلہِ پَرنَس کِس مُختلِف یَتھ اُمَتَس منٛز تعلیٖم و تعلُمٕکۍ یِم زَن مُختلِف اہمیتٕکۍ پہلوٗ وَننہٕ یِوان چھِ، تَتھ منٛز چھُ یہِ تہِ یِوان وَننہٕ وَل قلمِ وَما یستُروٗن، کہِ قسم ہو اللہ تعالیٰ ہن قلمُک، بیٚیہِ ہو قسم اللہ تعالیٰ ہن تَمیُک یہِ کینٛژھا لوٗکھ لیکھان چھِ یا لیکھن وٲلۍ لیکھان چھِ. اچھا، وۄنۍ ییٚلہِ لیکھُن تہٕ پَرُن آسہِ، ہیٚچھُن تہٕ ہیٚچھناوُن آسہِ، اَمہِ سۭتۍ چھِ اِنشاء اللہ فوایِد. فرما اللہ تعالیٰ ما انت بنعمت ربک بمجنون، تُہۍ نہ حظ چھِو نہٕ، یعنی یا رسول اللہ صلی اللہ علیہ وسلم، بنعمت ربک، پنٛنِس پروردِگار سٕنٛدِ نعمتہٕ سۭتۍ یعنی تٔمۍ سٕنٛدِ احسانہٕ سۭتۍ، بمجنون یعنی دیوانہٕ، نعوذ باللہ. یہِ چھُ تۄہہِ پانَس پَتہ کہِ رسول اکرم صلی اللہ علیہ وسلمن یِم زَن تُہمَت لاگنہٕ آیہِ تِمن منٛز ٲس اکھ تُہمَت جنوٗنٕچ، نعوذ باللہ، یعنی تِم ہسا چھِ مجنوٗن. تہٕ یہِ گژھِ ییٚتہِ نَسا اِنسان یُس زَن یُس پرٛٮ۪تھ کانٛہہ اِنسان حقٕچ کَتھ کَرِ یَتھ زمانَس منٛز تہِ کَرِ، تٔمِس گژھِ پَتہ آسُن کہِ اَتھ کیٛاہ چھُ وَننہٕ یِوان. رسول اکرم صلی اللہ علیہ وسلم یِہِنٛدِ اخلاقَن پٮ۪ٹھ تِم اَکھ سایڈ چھُ تِہُنٛد اصادق الامین وَننُک. سُہ گوٚو ییٚلہِ تِم رسول صلی اللہ علیہ وسلم ییٚمہِ دیٖنہٕ نٮ۪بر ٲسۍ وٕچھان، وۄتھان، بیٚہوان تِمن سۭتۍ،
مگر پتہ ییٚلہِ دیٖنٕچ کَتھ آیہِ تِمنٕے ووٚن تِمو شاعر ساحر مجنوٗن کذاب کاہن والعیاذ باللہ. اَمہِ پَتہٕ ہوو اللہ تعالیٰ ہن قسم یعنی جواب دیُت اللہ تعالیٰ ہن مُشرِقیٖنَن ہٕنٛدِس دُشمَنَن کُفارَن ہٕنٛدِس اَتھ تۄہمَتَس کہِ مجنوٗن کیٛاہ چھِ نعوذ باللہ دیوانہٕ گٔژھِتھ کیٛاہ چھِ کلام کَران رسول اکرم صلی اللہ علیہ وسلم. تُہۍ سَمجھو رسول صلی اللہ علیہ وسلم کیٛاہ ٲسۍ فرماوان؟ اللہ تعالیٰ چھُ اَکھ. بیٚیہِ کٔرِو پیغمبر سُنٛد طریٖقہٕ اِختیار تُہۍ لٔبِو نجات. بیٚیہِ تھٲیِو آخرَتٕچ تیٲری. یِم چھِنہ عام پیغمبرَن ہٕنٛدۍ ترٛےٚ پیغام توحیٖد رِسالت تہٕ آخرت. اَتھ پٮ۪ٹھ چھُ جواب یِوان وَننہٕ یہِ چھُ مجنوٗن. یہِ سَمجھو تُہۍ مطلب خطا کانٛہہ اِنسان دَپہِ نہ مےٚ گژھِ نہٕ وَننہٕ یُن یہِ بہٕ چھُس نہٕ اَتھ لایق. سُہ کیٛاہ چھِ سَمجھان پَنٕنِس پانَس؟ تُہۍ سَمجھ تُہۍ زٲنِو تُہۍ کٔرِو غور اَتھ پٮ۪ٹھ سُہ کیٛاہ چھِ سَمجھان پَنٕنِس پانَس کہِ رسول اکرم صلی اللہ علیہ وسلمَن پیوٚو یِم چیٖز بوزٕنۍ. گوٚو یُس اِنسان یہِ دَپہِ کہِ بہٕ چھُس نہٕ اَتھ لایق کہِ مےٚ پٮ۪ن یِم چیٖز بوزٕنۍ تَمیُک مطلب گوٚو نعوذ باللہ سُہ چھُ باضے یہِ گُمان کَران بہٕ زبانہِ حال مُمکِن ضروٗری چھُنہٕ سُہ وَنہِ زبٲنۍ سۭتۍ چھُ گُمان زَن کَران کہِ بہٕ چھُس تِہنٛدِ کھۄتہٕ تہِ تھوٚدُے مےٚ گوٚژھ نہٕ پیوٚن یہِ بوزُن. وۄنۍ وٕچھِو تُہۍ ییٚتِنَسَن تھوڑا دِیِو واٹھ یَتھ وَل قلم وَما یَس تُرُن تعلیٖمو تربیت. یۄس تربیت آسہِ سُہ آسیٛا مجنوٗن؟ ما انت بنعمت ربک بمجنون. یۄس نہٕ تربیت آسہِ تٔمِس نِش چھُ مُمکِن جنوٗن یعنی دیوانہٕ پَن پاگل پَن. یہِ چھُ جنوٗنُک معنی. اَمہِ پَتہٕ فرما اللہ تعالیٰ وَإِنَّ لَكَ لَأَجْرًا غَيْرَ مَمْنُونٍ. وۄنۍ یُس تۄہہِ یہِ بوزُن چھُ پٮ۪وان یِم چیٖز ٹھیٖک چھُ قسم ہٲوِتھ فرماو رۄبَن کہِ تُہۍ چھِو نہٕ تہِ یِم وَنان چھِ. وۄنۍ ییٚلہِ رۄب فرماوِ اگر کٲنٛسہِ اِنسانَس لوٗکھ دَپَن یہِ چھُ کینٛہہ رۄب دَپہِ یہِ چھُنہٕ سُہ چھُ حظ تہِ. یۄس لوٗکھ وَنَن یہِ چھُ یہِ ہیں مگر رۄب کَرِ تَتھ اِنکار یعنی معتبر چھا ییٚلہِ مُقابلَس منٛز آسہِ معتبر چھا رۄبہٕ سُنٛد کِنہٕ لوٗکَن ہُنٛد؟ گوٚو رۄبَن کوٚر معتبر بیان رسول اکرم صلی اللہ علیہ وسلم ہِنٛدِس بارَس منٛز پیش کہِ تِم چھِنہٕ مجنوٗن. ظٲہِر کَتھ چھِ تَمہِ سۭتۍ گوٚو تی ثٲبِت کہِ مجنوٗن چھُ سُہ یُس غٲر مجنوٗنَس مجنوٗن وَنہِ. اَمہِ پَتہٕ فرما اللہ تعالیٰ وَإِنَّ لَكَ لَأَجْرًا غَيْرَ مَمْنُونٍ. وۄنۍ ییٚلہِ أکِس اِنسانَس چھُنہٕ پٮ۪وان تانو تشنی بوزٕنۍ سُہ چھُ گژھان کَم ہِمَت دَپان مےٚ کیٛاہ بَنہِ مےٚ کُس چھُ مےٚ کیٛاہ چھُ ہاں تٔمِس سُہ چھُ سَمجان پَنُن پان نعوذ باللہ. گوٚو تیٚلہِ چھُس بہٕ ہُہ تیٚلہِ چھُس بہٕ یہِ تیٚلہِ چھُس نہٕ بہٕ کِہیٖنۍ. یِتھِس موقعَس پٮ۪ٹھ چھُ اللہ تعالیٰ رسول اکرم صلی اللہ علیہ وسلم فرماوان وَإِنَّ لَكَ لَأَجْرًا غَيْرَ مَمْنُونٍ. تۄہہِ حظ چھےٚ سۄ موٚزوٗر یا رسول اللہ صلی اللہ علیہ وسلم یۄس نہٕ ژھٮ۪نَن واجنہِ چھِ. یَتھ وۄنۍ علماء زٕ تفصیٖل. نمبر اکھ کہِ تۄہہِ حظ چھِ سۄ موٚزوٗر یۄس بے اِنتِہا چھِ تَتھ پٮ۪ٹھ یہِ کینٛژاہ تُہۍ کَران چھِو رۄبہٕ سٕنٛدِ رضا خٲطرٕ ییٚمہِ دیٖنٕچہِ پیروی تہٕ بیٚیہِ ییٚمہِ دیٖنٕکہِ تبلیٖغہٕ خٲطرٕ. نمبر زٕ تۄہہِ حظ چھِ سۄ موٚزوٗر یۄس تُہۍ یہِ دعوت دِوان چھِو اَکھ گوٚو پَنُن کَرنَس پٮ۪ٹھ بے اِنتِہا موٚزوٗرۍ بیٛاکھ گوٚو یُس تُہۍ دعوت دِوان چھُو تَمہِ اعتبار یِم قیامَتَس تام اَتھ خٲرَس عملاوَن تَمِچ موٚزوٗرۍ سِلسِلہٕ کیٛاہ جٲری سِلسِلہٕ کَمَن جٲری؟ محمد الرسول اللہ صلی اللہ علیہ وسلم. تِمَن چھُنہٕ حظ یہِ سِلسِلہٕ جٲری؟ ییٚتہِ چھِ أسۍ کٲنٛسہِ وَنان اگر ژٕ سَمجاوہَن کانٛہہ نَفر نٮ۪ماز ییٖژاہ سُہ نٮ۪ماز پَرِ ژےٚ چھی ثواب. رسول اکرم صلی اللہ علیہ وسلم یِمو کایناتَس آخری بار یہِ خٲر بوزنو قیامَتَس تام ییٖتیٛاہ لوٗکھ اَتھ خٲرَس پٮ۪ٹھ عمل پیراش تَمہِ سُہ کَس گژھان گۄڈٕ دَرٕج؟ تَوَے یُس زَن اَکھ آرگیوٗمٮ۪نٛٹ چھِنہ علماء دِوان کہِ رسول صلی اللہ علیہ وسلم ہِنٛدِ طرفہٕ چھِنہ اَسہِ ضٔروٗری قۄربٲنی کَرٕنۍ یِتھ پٲٹھۍ واریاہ لوٗکھ چھِ قۄربٲنی تِہِنٛدِ طرفہٕ الگ کَران. تِم چھِ دَپان یُس تُہۍ قۄربٲنی پنٛنہِ طرفہٕ تہِ چھِو کَران سۄ کَس گۄڈٕ گژھان دَرٕج؟ رسول اکرم صلی اللہ علیہ وسلم. اِسلیے ییٖتیٛاہ خٲر یَتھ فرما اللہ تعالیٰ ہن غیر مُنقطع غیر ممنوٗن یعنی غیر مُنقطع یۄس ییٖژاہ موٚزوٗرۍ جٲری آسہِ تَس کیٛاہ گژھِ مجنوٗنَن ہٕنٛدیو دۄیو ژورو تانو سۭتۍ یا پامو سۭتۍ تٔمِس کیٛاہ گژھِ کَم؟
یہِ چھا سَمجھ یِوان؟ ٹھیٖک، وۄنۍ چھِ تۄہہِ واریاہ موٚزوٗرۍ، واریاہ موٚزوٗرۍ کَتھ پٮ۪ٹھ چھِ تۄہہِ مِلان؟ تِمو پہلوو منٛز چھُ اَکھ یہِ بوٗزِو، نمبر اَکھ تربیت، نوٗن وَل قلم یہِ وَما یَس تورو، نمبر زٕ تُہۍ چھِو نہٕ مجنوٗن، تربیت وول کَتہِ آسہِ مجنوٗن، نمبر ترٛےٚ زیٖٹھ موٚزوٗرۍ تہٕ اَجر و ثواب تۄہہِ جاری و ساری. وۄنۍ چھُ تُہُنٛد وجہ اَکھ، تُہٕنٛز بُنیاد اَکھ، تُہٕنٛز محنت اَکھ، تُہُنٛد طٔریٖقہٕ کار اَکھ یَتھ پٮ۪ٹھ تۄہہِ یہِ موٚزوٗرۍ جاری و ساری چھِ، سُہ کیٛاہ چھُ؟ وَ اِنَّكَ لَعَلَى خُلُقٍ عَظِیٖم، کہِ بے شک چھُو تُہۍ خُلقہِ عظیٖمَس پٮ۪ٹھ فایِض یا رسول اللہ صلی اللہ علیہ وسلم. تَس کیٛازِ آسہِ نہٕ زیٖٹھ موٚزوٗرۍ؟ البِرُ حدیٖث مُبارک یُس زَن آیندٕ مجلِس منٛز یِن اِنشاء اللہ صِرف حدیٖث شریٖفٕے، فرمو رسول اکرم صلی اللہ علیہ وسلم اَتھ أکِس حدیٖث مُبارکَس منٛز، البِرُ حُسنُ الخُلُق، یعنی اگر اَسہِ کانٛہہ شخص دَپہِ تَلہٕ حظ مےٚ ؤنۍ تو نیکی کَتھ وَنان، اَسہِ کۭتیٛاہ چیٖز یِن ذہنَس منٛز؟ سٔنِو سٔنِو، یِتھ پٲٹھۍ پٔتمہِ لَٹہِ بوٗزوٗ تۄہہِ اَکھ حدیٖث شریٖف، آز تھٲیِو حدیٖث شریٖف ذہنَس. اَسہِ زَن کَرِ کانٛہہ سوال دَپہِ نیکی کَتھ وَنان، اَسہِ یُس زَن توحیٖد لا الہ الا اللہ پَرنہٕ پٮ۪ٹھٕ اِنسان آخرَس پٮ۪ٹھ چھُنا بیٚیہِ یِہوٚے لا الہ الا اللہ پَران، اَتھ منٛز کۭژاہ عملی زِندگی منٛز چھِ اِنسانَس نیکی یِوان بے شُمار. تِمَن سارنٕے نیکِیَن منٛز کۄس ہِش نیکی وَنو أمِس اِنسانَس أسۍ؟ دَپوس نیکی ہسا گٔے مِثال پوٚز وَنو، نیکی ہسا گوٚو مِثال کے طور پَر صبر کَرُن، نیکی ہسا گوٚو مِثال کے طور پَر حیا دِ، کۭتۍ کُس چیٖز وَنو أسۍ؟ وٕچھو محمد الرسول اللہ صلی اللہ علیہ وسلم، تِمو ییٚلہِ یہِ جواب دیُت فرموکھ البِرُ حُسنُ الخُلُق، نیکی نیکی چھو رٕتۍ اخلاق. توحیٖد اوس نہ نیکی؟ جواب ؤنِو حظ. قُرآنِ کٔریٖمٕچ تِلاوت ٲس نہ نیکی؟ دروٗد پَرُن اوس نہ نیکی؟ نفل پَرُن اوس نہ نیکی؟ حج اوس نہ نیکی؟ نیکی نیکی چھِ سٲنِس دیٖنی اِسلامَس منٛز، مگر تُہۍ وٕچھو رسول اکرم صلی اللہ علیہ وسلم، البِرُ حُسنُ الخُلُق، نیکی رٕتۍ اخلاق. اَمہِ پَتہٕ یۄس یہِ آیتِ کٔریٖمہ چھِ نہ أنِس وَ اِنَّكَ لَعَلَى خُلُقٍ عَظِیٖم، علماء کِرامو کوٚر بیان، دوٚپُکھ پانٛژو طٔریٖقو چھُ اللہ تعالیٰ اَتھ آیتِ کٔریٖمَس منٛز تعریٖف کَران اخلاقِ حسنَس محمد الرسول اللہ صلی اللہ علیہ وسلم. کٔژو طٔریٖقو؟ پانٛژو طٔریٖقو. صِرف رۄب سُنٛد یہِ فرمو وَ اِنَّكَ لَعَلَى خُلُقٍ عَظِیٖم، نمبر اَکھ یُس طٔریٖقہٕ چھُ سُہ فرمو اللہ تعالیٰ ہَن، اگر بہٕ تۄہہِ لفظن ہُنٛد گۄڈٕ معنے وَنہٕ اَدٕ تَرِ یہِ تۄہہِ فِکری بہٕ وَنہٕ، وَ بیٚیہِ اِنَّكَ بے شک تُہۍ، لَ یقیٖنًا عَلَى خُلُقٍ عَظِیٖم خُلُقِ عظیٖمَس پٮ۪ٹھ، یہِ چھُ اَمیُک لفظی معنی، بے شک چھِو تُہۍ خُلُقِ عظیٖمَس پٮ۪ٹھ. مگر یہِ گوٚو سون بوزُن تہٕ پَرُن، مگر علمایہِ تفسیٖر یا علمایہِ بلاغت ییٚلہِ پَران تِم چھِ سٲنۍ پٲٹھۍ پَران، تِمو دوٚپ پانٛژو طٔریٖقو چھُ اَتھ آیتَس منٛز اللہ تعالیٰ تعریٖف کَران اخلاقِ حسنَس کۄمَن؟ محمد الرسول اللہ صلی اللہ علیہ وسلم. فرمو نمبر اَکھ اِنَّكَ، رۄب سُنٛد فرماوُن چھُ سورُے حق تہٕ پوٚز، الحمدُاللہ سارنٕے چھُ اَتھ پٮ۪ٹھ ایٖمان، مگر اَمہِ پَتہٕ رۄب فرماوان اِن، یعنی بے شک، کٔژ گوٚو؟ اِنَّكَ بے شک تُہۍ، لَعَلَى، لَعَلَى گوٚو یقیٖنًا، گۄڈٕ فرمو رۄبَن بے شک، پَتہٕ فرمو یقیٖنًا، اَمہِ پَتہٕ فرمو اللہ تعالیٰ ہَن عَلَى، عَلَى اَکھ گوٚو کٲنٛسہِ وَنو ژٕ ہسا چھُکھ اَخلاقہٕ وول، بیٛاکھ گوٚو أمِس وَنو ژٕ چھُکھ اَخلاقَن پٮ۪ٹھ فایِض. یہِ دوٚپ علماء کِرامو، دوٚپُکھ زَن تہِ چھُ یہِ اِنسان کُنہِ چیٖزَس پٮ۪ٹھ حاوی، یہِ چھُ غالِب تَتھ پٮ۪ٹھ، سُہ چھُ زَن مُسخر کَرنہٕ آمُت أمِس خٲطرٕ، زیر کَرنہٕ آمُت أمِس اِنسانَس خٲطرٕ، آ گوٚو تُہۍ حظ چھِو خُلقہِ عظیٖم وٲلۍ، نہ بیٛاکھ گوٚو تُہۍ چھِو خُلقہِ عظیٖمَس پٮ۪ٹھ. ییٚلہِ اللہ تعالیٰ فرمو خُلقہِ عظیٖمَس پٮ۪ٹھ، تَمیُک مطلب گوٚو تُہۍ چھُو غالِب، تُہۍ چھُو حاوی، کانٛہہ
خلق عظیم پہلوا چھن تہی نش نبر کیت ونو روت کہ اب فرما اللہ تعالیٰ خلق عظیم عظمت ولس خلقس پہ عظیم فرما اللہ تعالیٰ عظیمس مز کیا عظمت گو عظمت ولس خلقس پہ حس تھی فائز یا رسول اللہ صلی اللہ علیہ وسلم ام پہ گو یہ آیت کریمہ یہ تور اس فکر گوڑ کور اللہ تعالیٰ ہن تربیت یہ تذکر سورہ کس شروعس من پتہ کور اللہ تعالیٰ ہن جنونس انکار پتہ کور اللہ تعالیٰ ہن بڑ اجر و عظیم تو ثواب جزیل یہ نس رلاو وی چیز ما انت بنعمت ربک بمجنون وانک لعلی خلق عظیم یم چیز رلاو تھیو پنس پروردگار سند نعمت ست مجنون ثبوت تاز وانک لعلی خلق عظیم اس خلق عظیمس پہ اعلی اخلاق پہ اس ون مجنون گو مجنون کس ہکو ون پانے سن سوچو پانے بیشن یہ فتوان خاطر آسان یہ پانس فتوا دن خاطر آسان پنس پانس خاطر انسانس آسان یعنی تمس انسانس نش یہ جنونس کر پاگل پنس دیوان پنس کر انکار یمس انسانس مز کیا آسان اخلاق حسن اس انسان اخلاق حسن نش یوتا محروم آسی تمس تیوتا جنون اللہ تعالیٰ کرن اس اخلاق حسن ہند توفیق عطا فرماو ام پتہ وچھو بروٹ کنتھن تاز یہ کی آیات یم زن اس اتھ وانک لعلی خلق عظیم سمجھاوا یہ کتنس چھ یہ کیا مضمون اس ات آیت کریمس اندر بیان کر فرما اللہ تعالیٰ وانک لعلی خلق عظیم فستبصر ویبصرون بس ان قریب وچھو تہی تہ یم تہ وچھن یا رسول اللہ صلی اللہ علیہ وسلم کیا بأیکم المفتون فتنس مز کس بأیکم المفتون فتنس مز کس یت مز دیت علماء زمانے اخ یہ کہ بذات خود مطلب ام سی فتن اس رتو اخلاق نشن یم دب یہ کیا گو رت اخلاق سہ روزن فتنس من پین خاطر تیار یہ زمانہ میڈیا یا باقی چیز پہ وتان دلیل ہے فلن جائے گو قتل فلن جائے گو فلن واقعہ فلن جائے گو فلن واقعہ پہ تم آسان وجوہات ونان ہے یہ چھ وجہ ہوت اخ بوڑ بار وجہ یہ کہ یل ناد دل کہ یہ یہ بد اخلاقی ولیو اخلاق ہندس بارس مز گو فکر مند اسی دپان یم گئی دکیان اس دلیل اس کت زبجار سم پرزت گو اس علاج دیت اللہ تعالیٰ ہن سہ علاج سن اس برابری سن اس بوزن خاطر تیار اس کت پہ ام ور کس طریقہ کرو نعوذ باللہ ایجاد یم سن اس فتن نش گو محفوظ رب فرمان رسول اکرم صلی اللہ علیہ وسلم تہ بوزو یہ سورے کم کم انداز پر فرمان کہ ان قریب وچھو تہ تم تہ فتنس مز کس گو رت اخلاق ول ان شاء اللہ فتن نش کم سچ بے نعمت ربک اللہ تعالیٰ سند مہربانی تو فضل و کرم سے پنہ تگن ست نمبر زس انسان رتو اخلاق و نشن رود پرے یعنی یپاری تم سہ انسان گھے پن پان فتن من لبن خاطر روزن تیار اللہ تعالیٰ دین اس تمام قسم کو فتن نش نجا دم چیز دم مانا اس ات دیت علماء اکرامو سہ فرمو بأیکم المفتون مفتون یعنی مجنون یہ گھے ان قریب واضح یا رسول اللہ صلی اللہ علیہ وسلم تہ تچھو یم تچھان کہ مجنون کس اس مجنون چھا سہ تہہ پام چھو دیوان حالانکہ تہ خلق عظیمس پہ کن مجنون کس یعنی مجنون چھا سہ پام دیوان کن مجنون چھو تہ حالانکہ تہ خلق عظیمس پہ یعنی یہ گھے واضح کہ تہ چھو نہ تم یہ وچھن تم پنہ وچھو اب فرما اللہ تعالیٰ ان ربک هو اعلم بمن ضل عن سبيله وهو اعلم بالمهتدين اتسنو فرمان بے شک حس تہ پروردگار سٹھا واقف تاس یس تم سز وتہ نش ڈول مضمون کس چلان مضمون کس اخلاق تہ پروردگار سٹھا واقف تاس یس تم سز وتہ نش ڈول
و بد اخلاق کنزی وقت نیش دول و هو عالم بالمهتدین بیچو سو سٹھا واقف تس یم هدایت یافتش گو هدایت یافتا آسن خطر جو ضروری قط پیڑا آسو خلق عظیم اس پیٹ وان دیب کان انسان خلق عظیم اس پیٹ محمد الرسول اللہ صلی اللہ علیہ وسلم نمونو چھو نا پات کو انسانی خطر ٹھیک چھو اس مقام تمن چھو تمی انداز شتی ہند اخلاق ایت نابکار اش سانی انداز ای آسان سان اخلاق مگر کوشش کیا گئی ساسن نمونی کیا چھو وَإِنَّكَ لَا عَلَى خُلُقٍ عَظِيمٍ فرما اللہ تعالی فَلَا تُتِعِ الْمُكَذِّبِينَ انکار کروالن شار چھو انکار کرنوالن ہند مئسیو مانا یہ نشہ اک وجہ اللہ تعالی اس بیان کرن بعد اخلاقی منز کیا جشی انسان پیوا رتیو اخلاقو نشن کیا جشی اکن اس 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 کت اس کمس مسلمان اس نش بزرگان دین او من صالحین او من صحابہ او من تابعین او من تبا تابعین او من کمس مسلمان اس نش ہوچ اس یہ کہ اس تلو چھوڑ چلاو پنیز بزرگ اس یہ کس مسلمان اس نش ہوچ اس یہ اس پنیز بزرگان دین ان نش ہوچ موت اللہ تعالی شو سورس بیان کران بد اخلاقی ہوند فرمان فلا تطیع المکذبین وان چھو تو ایک قط اخلاق اس پر خلق عظیم اس پر خلق عظیم اس پر فائز روزن خطر یعنی اتھے سنان چھ یہ لیول مینٹین تھا یہ سٹیٹس مینٹین تھا ان خطر کیا چھو ضروری تو ہے فلا تطیع المکذبین یعنی انکار کرن والن پت پت اسو پکا یا رسول اللہ صلی اللہ علیہ وسلم انکار کرن والن کام گئے قط چھتیم انکار کران قرآن مجید اس قط چھتیم انکار کران محمد الرسول اللہ صلی اللہ علیہ وسلم کات چھتیم انکار کران رب العالمین اس کات چھتیم کران انکار آخرت اس اتمنی چھو کفار و مشرکین مراد آسا اتمنی چھو ملحدین آسا ایتیس مراد آسا تیہنزن کتن مز محضی ہو یعنی اتنی چھو اشارہ تو چھو خلق عظیم اس پیٹ آت رج کرنے خطرش تو ضروری کہ تو ہی گسے ہونا انکار کرن والے نزن قطن مزید یہ تشوان بیا کھا اہم پائے گا اگر کوئی سے مسلمان اس وانو ہیں چھو نماز گزار روز تھاوان وغیرہ وغیرہ تھوڑا سمجھان پانس دین دار دپوس ین گرن حزن قطن مزید دنے بالخصوص یا زمان اس مانو کلی علی کفار و مشرکین اندیس ملت کافر اکن پیروکار ملت کفر اکن پیروکارن ہندیس طریق اس مز تینزن قطن مز تینزن تھیورین مز تینزن لیکچرن مز تینزن فلسفین مز تینزن نظریاتن ہند یہ نگا سک شکار یہ انسان کیا دیکھ یہ انسان دیکھ ام سمجھو نزبا لکٹو مہنیو بے کور میں ام کر میں لکٹی نظر یو لکچ نظری لائک ہو سوز نبا یوس تفسیر توی تلیو اہل سنتن ہو پات اسلافن ہو علماء تیت نیری توی یہ چھو رب فرماوا محمد الرسول اللہ صلی اللہ علیہ وسلم واریا چھنے رسول صلی اللہ علیہ وسلم جس محبت اسمز گلو سیت من چھو چکر یوان یمو آیات ہو سیت پات چھو تیم لاغان تیویلات کرن ہو پر یا پر گا سن چھنے تیم لاغان ایسو پائی تیم چیز مگر یہ لئے تو ایوچھو گاڑ قرآن کریم و کانٹیکس تو اگر اس پانے ہو ربن کم فرمو کس فرمو وَإِنَّكَ لَا عَلَى خُلُقِ نَعْزِيم تاسی رسول رحمت صلی اللہ علیہ وسلم انشاء اللہ تعالی فرمو فَلَا تُتِعِ الْمُكَذِّبِ ان حضبہ انکار کرن والن حضن قطن مزیو یا رسول اللہ صلی اللہ علیہ وسلم وانچھو سوالا ایلے ربن یہ تمن فرمو یوس تمن بعد دے پی کی بچوس یتن نصیحت کو تھود سو کم خود سمجھا پانس پانس خود پانے کرن آخ انسان فصل دو یم چیز طور فکری کی خلق عظیم اچھو ساری خود بوڑ بارو دشمن میں کیا ذکر تا یہ عرضی چھوڑی کہتے ہیں ایس چھوڑی رٹا ہے صحابہ نش یہ سمجھ جو بکیا چھوستے وانا اسی مولیس چھتلان چھوڑی ماجت چھتلان چھوڑی بوچس چھتلان چھوڑی زیچس چھتلان کونسی اسی ایون یسنی یہ مطلب امیس شرعان و ربان رسول رحمت صلی اللہ علیہ وسلم یت خطرن ہے امیس یہ تعلیم دیس بلکہ یت نشان تیمو امیس منہ کور تو وقت وائد انشاءاللہ تم ساتھ کرو اس قتل نا حق تتم چن نوہو ساتھن بیٹھ دکا سو چھ اخلاقیاتو کا مسئلہ یہ چھوڑ کائی تے آئی تے جواب انہی واس غیرن نش یا غیرن نش تو وچھو مطلب یزا مکیسی سوشل میڈیا وغیرہ گو
أمس دي أمس هذا أسنى شان من كشف وشان إيش ها أك زمان أوس بس إيش بودان مطلب غير كومن وباتوس واتان ريت دواي ريت ماجزين أسنى شان باتوس أسان تات من شرط برونتش خبر ها فلان رئاسة اسمه شت بيرغو وغيره آه شو كسان دنيا كيس كنتي كون اسمه شو وشان باجي وشان لاي كاتن كيا شو كسان غو يشو وشان يم غران هندي واقعات أم بات كيا شو كران فوراً تلا من وان دي كاجشنا رسول صلى الله عليه وسلم لتتبعون سنن من كان قبلكم اندیش کرو اس پر ہم ظاہر رسول اکرم صلی اللہ علیہ وسلم تو پکیو قدم قدمن پہن یم تای بروٹ حتی لو دخل احد احدهم جهر ضب لدخلتمو اگر تمو منز کا ضب سنجس ات وج اندر چامت سویت الیہود والنصارى فمن سوال او کرنی تو چھوز یہود و نصارا ہم فرماؤ بے قوم منشن یہود و نصارا یود کیا ٹھیک چھو اک بڑ بار جڑ چھو دنیا سندر فسادن ہون یہود اچھن کان تی شک تو مگر عمومی پر یہ رب نے اس فرماؤ فلا تو تی المکذبین چھو منکرینن ہون تو رب بس اپوزیور زانن والن ہون طریقے کار رسول اکرم صلی اللہ علیہ وسلم اپزیر زانن والن ہن چیم طریقہ کار یہ زن بد اخلاقی چھ اس اخلاق حسنہ سے نقصان واتنا او فرما رب رسول اکرم صلی اللہ علیہ فلا تطع المکذبین پتہ چھ تے بنوٹ کن تھوڑا ال اس وان تینگس طریقہ اس پر پاکو تا کی نیر ہا سو فرما رب پر تفصیل فرمان ودو لو تدہن فیدہنون یم کیا چھ اسا منکار کرن ول اگر تہ تہ تھوڑا گھو دستبردار پنہ طریقہ کار نش یم تہ گھن تہ سی دستبردار پنہ طریقہ کار تہ کرو تھوڑا یا دین کس بارس مز ڈیجر یم تہ کرن ڈیجر پنس کفرس مز گو یم چھ یسان تہ سی ساز باز یم چھ یسان کی تھوڑا ہشی کھچرا بناوین یہوی طریقہ کارا اختیار کرو تہ تہ والن ہنا بون پہن پان تہ کرن ہنا تھوڑا یہ حظ یہ ماڈیفائی پنن طریقہ یوت زن یہد پسند کھان طریقہ کارا گھس کھڑا تھی پہ کرن تہ یہ حظ یہ نعوذ باللہ ورگلاو کوشش اسے یہندو یمو ڈجرو نش یمو ہیلو سازیو نش روزو خبردار یا رسول اللہ صلی اللہ علیہ وسلم بعد کیا فرما اللہ تعالی ولا تطع کل حلاف مہین ولا تطع محض اسو طریقہ اختیار کرا اچھ زمانے یہ اگو محض اسو کتھن مز یو بیا گو محض اسو طریقہ اختیار کرنا دشوے چیز چھ ذہنس مز تھاو یہ چھ کھل کے عظیمس اپوزٹ گسا یہ کرتا نقصان یم چیزن نشو تہ روزن ہس ولا تطع کل حلاف پرت کنسی قسم ناس کرن ول سزن کتھن مز م اسو یو دویم پرت کنسی قسم ناس کرن ول سن طریقہ مہ کرو اختیار یہ باد اخلاقی کہ اکھ انسان کرے دنیا کیو حقیر و فقیر ہاں یہ ونان کھٹو پونسو خاطر روپیے خاطر آسی بے شمار قسم ہاو بیس ہاو بازی اللہ تعالیٰ سن قسم تو تھی وچھو ساروی کھوت یہ حض حلق قسم اس نشن سو کیا ما قدر اللہ حق قدر ساروی کھت حلق قسم اس اندر سہ اللہ تعالیٰ سن قسم حلاف سہ انسان تہ مان اس معمولی معمولی کتن خاطر اللہ تعالیٰ سن اللہ تعالیٰ سند قسم ہاؤن اس تمہیں ورائے بی قسم قسم اختیار مگر اس معمولی کتن خاطر یت خاطر قسمچ گنجائشی چھن تتنس اللہ تعالیٰ سند قسم تہائی سہ تی حلاف تصور کر ون اس پتہ بے شمار کثرت حلف آس کر تت کیا نت آو ون من کان حالفا یعنی تمہیں مطلب گو اس قسم ہاؤن ضرورت پی مجبوری پی فلی اہل بل حد ہاون سہ اللہ تعالیٰ اولی اسمت نت روزن صفائی کر قسم مہ ہاون گو اس یہ کثرت حلف یہ سنو تو اکس چیزس کثرت حلف ست کیا چھ گسان ام سیت نعوذ باللہ ثم لا یعوذ باللہ کس چھن اس حلق نوان حلق مانان حلق زانان کس اللہ تعالیٰ اس چھ کران اخلاقن ہنز کت اخلاق اس من سمجھ اس ونس تام پات کن نہ اس بوزیو تات من سمجھ انسان گوس پنس پانس واتن
تو تاميوكي ان شاء الله برون كون تفصيل بين انسان سيت روت بانو باكن مخلوقات سيت روت بانو يم اي چيز بوز اس مگر حقوق الله تو حقوق العباد کس مقابل اس مس كاريو مي عرض يو ضرور كي ساروي خود عظمت چه حقوق ان اندر کومن حقوق الله يعني الله تعالى عظمت چه لس کات کرو اتنا سن چ تران فکر اگر کان انسان بکس انسانس حلقس مزنی أمس سو انساني احترام دين اس ون وي شو روت اخلاق ولكن بعد اخلاق وين يس احكم الحاكمين اس حلقس مز نواس يس احكم الحاكمين اس حلق نواس امس کیا ونو شو روت اخلاق ولكن بعد اخلاق کوتا بوڑ بعد اخلاق تو ديس الله تعالى گڈ نش مثال يا رسول اكرم صلى الله عليه وسلم اب فرما الله تعالى ولا تطع كل حلاف مهين مهين گو بے وقعت یہ چھ کثرت حلفک نتیجہ نیرا یس انسان 50 قسم آسی اکسی شہس پر ہاوا تم سند 10 قسمن کوس کر پاس یس یل سو قسم ورائی کات وین سو کوس مان یہ گو بے وقعت یہ چھ بے اعتبار گسا یس انسان یہ تا قسم جاوا سو شودا زیادہ بے اعتبار گسا الحمدللہ تو شو تاوی علماء تم قسم تم هاوني اكثر يل هاون كون دين چ كيت پر سوت هاون شاز نادر شاز نادر جات اندر تي ساني خاطر تربيت آسا تي كاز پزيس پر تي زياد قسم هاون وول يوشو سو شو بي اعتبار بنا تو الله تعالى فرمى رسول اكرم صلى الله عليه وسلم امس كسرت حلف كارن ولس بي اعتبار سن اچھا دويم يوزن امس بي اعتباري توك شو يا يوزن امس مزم متوك تو بعد اخلاقي هون شو كسرت قسمو سيت كيا كران اخ انسان سوچا بكس نقصانش کوشش كران كن فائدش نقصانش يكا شو بريت قسم هاوا تو تا اس اکثر کاروبار اس من شي مثال وشا كان انسان شو بريت قسم هاوا نز ام بون نز ميل ني يل هوج دبا نهز بنهز هكاي ني ات هات كي هوج دبا وان نم بتيل خسار مگر رتيو ي گو ي چو امس انسان سشا سان خسار ديوا يقينا ن كي الا ي كي بسا اوقات اكسپشن شا اسا مگر اروش ز بكرا كي ي انسان چ بيست نقصان سچ تم سز بعد اخلاقي يل سو پن نو قسم اوس الله تعالى سند اسم گرامي استعمال كرت الله تعالى سند بندس دوكو ديو يخادعون الله والذين آمنوا رب وما يخدعون إلا أنفسهم إذا منافقا هون طريق شو رب تنستي تو قصلة ونش محفوظ فرما الله تعالى حمازن كم دي طريق اسبر ما پاكيو تكاز توي قوم چيو توي چيو خلق عظيم وال اس لئے توي پاز نمن نمن هندي طريق اسبر پاكو يوتيو ما شايز بو وانك لا على خلق نازيم مكر عرض صرف ام كونتكست هو جو كي كتا سن سياق السباق كيا شو ام ايتو ام يمن الفاظ فرما الله تعالى حماز حماز اس كار علماء زماني نمبر 1 سو گو تا ان زن پام چا سان جو رس چا سان تار تيف تا چت وران چ مطلب کو سن کات وتی فورن اس ووٹ کرن کیا ات سديشا کو اچھو سید اشار اتن تو قرن گندان مسلمان بویس حقارت کرن خاطر امش وانا حماز ویلد لكل همزت لمز دویم مان ایجو تو سوچ ظاہر کت امیک نتیجہ نرا سو گو مغتاب یعنی غیبت کرن و تگی دیش غیبت یشت پان اس پتہ مثال کے طور پر اگر کان شخص کان سی ہوند ناو ایسی برونٹ کرنے تھا نہیں اگر اسی میز ات سید پر کرن نا يعني كأمك ما إيش غيبة؟ ما أقصد إشارة. إيش سيد؟ إيش غيبة؟ إيش سيد إشارة شو غيبة؟ إيش سيد يوسف هسي إشارة كور أمك مطلب هو تراو تيمسنس كاتا سكوت شو ديو؟ تيمس سكوت شو تخلاك؟ كيس كارو تيمسنس كات؟ قلت تيمس أمي أنداز شو تيمس إيش سر غيبة تيمسنس؟ تابع بوشو علماء وكر حماز الزمانة. أقدر بقول يشوف أصلاً تعان يعني تان تشني كرم وول پامو پامو كرم وول مسلمان وول سويت كورو بيان شاسا غيبت كرم وول ظاهر كات چه تان تا غيبت جو رلية تاسا یہ كيس نه يحاز آقا كيس نه جدا كي فرما الله تعالى رسول اكرم صلى الله عليه وسلم اس خلق عظيم اس حفاظت اس خطر ضروري كي يمو چيزو نشلو جيو
دور سوچ استعلیم میلا کہ اگر تو شو یسان تیندس اخلاق حسنہ اس پر خلق عظیم اس پر پاکو تیلو شو توہیت تیہز پیروی منز یمو مصیبت او نیج دور روز یتن بد خصلتن ہندس طریقی کار اس نشن دور روز فرماو اللہ تعالی سورة القلم شیس عرض کرا مشائن بنمیم یا شو سوی نفر آسان او تامت آوان نتیمس حماس انیس پام پام شو کران بین بیئی یوزن غبت چو آسان بیئی انز کران پتا آوان مشائن بنمیم یا شو کوشی رسمز شیس ہونا آت یمی انداز امیس شو ناسان کان کارا سوائی چوگ لکھین مشائن بنمیم یعنی سنیر مشا گو زبردست پاکان وول یہ فیران دو حس اکیس نیش نیران بیکیس نیش گسا کیا کرنے خاطر سلام دعا بن امیم دولی حد اکی وان وسان اتی آسا آخ ہم سن چگل کھولی کھسان دخت دکان اس پر گسان یہ تی چگل کھولی شروع اکی درواز وسان بیکی درواز کھسان مشائم بن امیم پاکان محنت سفر جرنی جاری ٹراولنگ جاری مگر کات خاطر بن امیم چگل کھولی چغل خوری ہنس تو اللہ تعالیٰ فرما رسول اکرم صلی اللہ علیہ وسلم یہ تن ہندس طریقی کار اس مز محض یو یا رسول اللہ صلی اللہ علیہ وسلم بے ون بتی تی کیا جی تو چھو وَإِنَّكَ لَعَلَى خُلُقِ نَازِ فرما اللہ تعالیٰ مَنَّائِن لِلْخَيْر کچھ شو بھی یہ تن لوکن ہندس طریقی اس پر ہم پاکو مَنَّائِن لِلْخَيْر یہ مز چھ خر رکابن بولا سا خور رکاونک چھ آخو خاص مانے بیاغو عام مانے خاص مانے اس امیوک چھو سکو یم چھ مال رکاوان یتنا سی رب سنسی ویتی اندر پیش چھو کرون دیکھ خیر چھو قرآن کریم اسم واریحان جائن مال اس ونہ آمد گو یتا دن چھو یتا سخاوت کرن چھو رب سنسی ویتی مز پیش چھو کرون یم چھتا تا رکاون والی آسان رکاون والی ن سٹھا رکاون والی رب بین تاتونا مننائن للخیر دو یوں یوں سامق عام مانے چھو سکو مننائن للخیر یست کا خرج کوشش چھا کات چھا قدم چھو تاتمن چھو یم روڑا اٹکاوا مشن ہر انسان مشن آسان اللہ تعالیٰ سن فضل چھو تو شکواریا لوگ تھی ہون مشن چھو آسان اشیا کنجائی ماں کام پریشان حال مسیما باقا چھو مشن کن مشن یہود مشن کیا سا مننائن للخیر کن دی جائی گو سا اسی یتی سنان چی شاک شبو گا سن خرج کان کات چی تات کرو در واضح باند زمین پروان بوزو تا مغالی کن للخیر رسول اکرم صلی اللہ علیہ وسلم تا اللہ تعالیٰ فرما رسول اکرم صلی اللہ علیہ وسلم تین دس طریقہ سفر محض اسو پکان یا رسول اللہ صلی اللہ علیہ وسلم یم کیا آسان خر رکاون ایک بای اساسان خور رکاون والیس اہلی خیر اس رسول اکرم صلی اللہ علیہ وسلم اخلاقاں پر یوس پائک سو کیا گئی ساسو گئی ساسو خیر عام کرن والکن رکاون اوائی کی نتان تکیہ جی تیمن آو یو حکوم دن کہ توہی نحض گئی سی انہا آسین تیمیس سنجس طریق اس پر یوس کیا اس کرن خور رکاون اوائی پا جیس منگون دعا اللہ تعالیٰ رب عزی ہمیشی اہلی خیر واندر بن نکتا ہو فی بیکار ایسے رب اگر ایسے کان کھمی کوتا ہی چھے آدبار اسمس کہ دانست یا نادانست دور ما آسو ایسے کان خور رکاوان اللہ تعالیٰ کرن استاد معاف بیکرن اللہ تعالیٰ استاد بار اسمس اصلک ہدایت فرما اللہ تعالیٰ عطل بعد ذالک الزنیم عطل کون جس بار اسمس چھو تای فرماوان با امسنس طریقہ اس پر مپا کیوں یہ چھو عطل عطل مطلب گو بد خو تفسیر اس مزید تو گیسو تیچلی کے ساتھ ترجم فض جزاکم اللہ خیرہ مننائن للخیر خر رکاون ول معتدن بہت شیئی زیادتی کرن ول آسا زیادتی کرن ول نماز کو در ٹائم جائلی وہ عرض کرن کہ فرمو اللہ تعالیٰ رسول اکرم صلی اللہ علیہ وسلم
تُہۍ مہ حظ ٲسِو چوٗنٛکہِ تُہۍ چھُو اخلاقِ حسناہَس پٮ۪ٹھ، خلوقِ عظیٖمَس پٮ۪ٹھ، تُہۍ نہ حظ گٔژھِو نہٕ تٔمِس اِنسان سٕنٛدِس طٔریٖقَس پٮ۪ٹھ پَکٕنۍ یُس زَن خٲر رُکاوَن وول آسہِ، معتدِن. اَمہِ پَتہٕ کیٛاہ چھِ تٔمۍ سٕنٛز بیٛاکھ خصلت؟ سُہ حظ چھُ آسان اعتِدا، یعنی زیادتی کَرَن وول. مِثال کے طور پَر اگر سُہ کٲنٛسہِ ہُنٛد تذکِر کَرِ، سُہ تٔمِس آسہِ خٲمی کانٛہہ، مِثال گۄڈنٮ۪تھٕے سۄ غٲبتَس خٲطرٕ وَننُک چھُنہٕ کانٛہہ فٲیدٕ، وۄنۍ اگر تَتھ سُدھارٕ خٲطرٕ وَنو، چوٗنٛکہِ ییٚتٮ۪تھ غیبت جایہِ چھِ، ییٚلہِ أسۍ غیبتٕچ کَتھ کَرو تَمہِ ساتہٕ یی تِمَن شٮ۪ن جایَن ہُنٛد تہِ تذکِرٕ، اِصلاح خٲطرٕ غٲبتُک تذکِر کَرُن چھُ جٲیِز. مِثال کے طور پَر أسۍ چھِ بعضے وَنان مٲلِس، چونِس بَچَس منٛز حظ یِتھ پٲٹھۍ خٲمی، یہِ چھِ غٲبت آسان مگر جٲیِز. ییٚلہِ اَسہِ واقعی یی مطلب چھُ کہِ تٔمِس گژھِ یہِ سُدھار کَرنہٕ. تہٕ یُس زَن ییٚتِنَس بہٕ عرض کَران چھُس، سُہ گوٚو یہِ چھُ آسان معتدی. معتدی مطلب گوٚو خٲمی چھِ اَکھ، یہِ چھِ بَناوان تَتھ پنٛژاہ، یہِ گوٚو اعتِدا کَرُن. بات سے بَتنٛگڑا بَناوَن وول کٲنٛسہِ اِنسانَس شوٗبہِ، مِثال کے طور پَر مِثال چھُس وَنان، جُرمان 10 رۄپیہِ، یہِ دَپہِ أمِس ہیٚیِو 1 لَچھ. کٲنٛسہِ اِنسانَس شوٗبہِ مِثال کے طور پَر سَزا کانٛہہ مخصوٗص شرعی طور، یہِ دَپہِ نہ یہِ ژھٕنِہون ختمٕے کٔرِتھ. غرضے کہِ حَدٕ ڈَلَن وٲلِس چھِ وَنان معتدی. بیٚیہِ یہِ حظ چھُ حَدٕ ڈَلَن وول، تُہۍ نہ حظ گٔژھِو نہٕ آسٕنۍ أمۍ سٕنٛدِس طٔریٖقَس پٮ۪ٹھ. حَدٕ ڈَلَن وول کَتہِ آسہِ؟ نعوذُ باللہ. خلوقِ عظیٖم وول، خلوقِ عظیٖم وول کَتھ پٮ۪ٹھ چھُ آسان؟ اعتِدالَس پٮ۪ٹھ. خلوقِ عظیٖم کَتھ طٔریٖقَس پٮ۪ٹھ چھُ آسان؟ عدلٕکِس پٮ۪ٹھ. یعنی اگر کٲنٛسہِ منٛز کینٛہہ خٲمی، تَوَے وٕچھِو تُہۍ اہلِ سُنت وَل جماعتَن ہُنٛد چھُ اَکھ اصوٗل، اَکھ العدُ مع المخالف، یعنی اگر اَسہِ کانٛہہ مُخالِف آسہِ تٔمِس سۭتۍ عدل. مطلب گوٚو اگر تٔمۍ سُنٛد رُت آسہِ تَتھ چھُ اَسہِ وَنُن رُت. أسۍ وَنو نہٕ یَتھ بُنیادَس پٮ۪ٹھ تَتھ بَد، تِکیٛازِ یہِ چھُ سون مُخٲلِف. اگر تٔمۍ سٕنٛز خٲمی آسہِ اَکھ، أسۍ دَپو اَکھ، ڈۄڈ نہٕ. اگر تٔمِس خلاف سون آسہِ غلط، أسۍ دَپو میون چھُ غلط. یِہوٚے گوٚو العدلُ مع المخالف، میون مُخالِف چھُ یَتھ بارَس منٛز حَقَس پٮ۪ٹھ. یہِ چھُ اہلِ سُنتَن ہُنٛد اصوٗل. یُس اَتھ اصوٗلَس چھُ ڈَلان سُہ چھُ معتدی بَنان، سُہ چھُ زیادتی کَرَن وول. اَکھ زیادتی گٔے یہِ، بہٕ کَرٕ پَنُن پان پیش تہِ، یِنہٕ بہٕ چھُسٕے. بیٛاکھ زیادتی گٔے یہِ کہِ بہٕ کَرَن پَنُن مُخالِف پیش تہِ، یِنہٕ سُہ چھُ یی. یعنی سُہ گِراوَن تیوٗتاہ یِنہٕ تٔمِس شوٗبٲنی چھُ، پَنُن پان کھالہٕ تیوٗتاہ یِنہٕ مےٚ شوٗبٲنی. اَتھ طٔریٖقہٕ اِختیار کَرَن وٲلۍ سٕنٛدِس طٔریٖقَس پٮ۪ٹھ مہ حظ پٔکِو یا رسول اللہ صلی اللہ علیہ وسلم. یہِ چھِ أسۍ زانان الحمدُاللہ. خلوقِ عظیٖم وول کَتہِ اوس، کَتہِ ٲسۍ اَتھ پٮ۪ٹھ؟ نعوذُ باللہ، رسولِ اکرم صلی اللہ علیہ وسلم. مگر یہِ چھُ ییٚلہِ بٔڑ بہ کانٛہہ سیٹِفِکیٹ چھِ یِوان دِنہٕ، مثلاً تۄہہِ آسیو وٕچھمُت یِم زَن اَسہِ مُختلِف یوٗنیورسٹی منٛز، خاص کَر اِسلامی اِدارَن منٛز چھِ اَسہِ سیٹِفِکیٹ یِوان دِنہٕ، تَتھ چھُ آسان بۄن کَنۍ لیٖکھِتھ اوٗسی کا بہِ تقوا اللہ، أسۍ حظ چھِ ژےٚ اللہ تعالیٰ کھوژنُک وصیت کَران. ٲٹھَن ؤرۍیَن یُس اَتہِ پَران اوس، تُہۍ کیٛاہ ٲسِو ییٖتِس کالَس اوس أمِس وَنان؟ یہِ ٲسۍ نہٕ حظ وَنان. مگر آز آیہِ سیٹِفِکیٹ دِنہٕ، اَتھ سیٹِفِکیٹ سۭتۍ چھُ ضٔروٗری شوٗبان یہِ نصیٖحت. بیٚیہِ تہِ چھِ آسان یِژھَے واریاہ کینٛہہ اَہم نصیٖحت یُس بہٕ نۄیہِ مۄختصر عرض کَران. اَوَے چوٗنٛکہِ سیٹِفِکیٹ چھِنہ بٔڑ، وۄنۍ اِن نہ کیٛاہ لعلیٰ خُلُقٍ عظیٖم، اِسلیے اَتھ سیٹِفِکیٹَس رٲچھ کَرنہٕ خٲطرٕ حظ چھِ نَم نَم چیٖز، یِمَن ہُنٛد حظ چھُ خیال تھاوُن یا رسول اللہ صلی اللہ علیہ وسلم. معتدِن اسیٖم، اِسم گوٚو گۄناہ، اسیٖم گوٚو گۄناہگار، اسیٖم گوٚو مُجرِم. مُجرِم سٕنٛدِس طٔریٖقَس پٮ۪ٹھ مہ ٲسِو. آ گوٚو أکِس اِنسانَس گژھِ سَہَو، تِکیٛازِ اِنسان چھُ بَشر، سُے گژھِ سَہَو. یہِ کَتہِ بَنہِ فرشتہٕ؟ یہِ کَتہِ آسہِ چھٔلِتھ چھُکِتھ؟ سُے گژھِ سَہَو. بیٛاکھ گوٚو یہِ چھُ بیٛاکھ گوٚو یہِ چھُ مُجرِمانہٕ رٔوِشہِ پٮ۪ٹھ، یہِ چھُ مُجرِم. وۄتھُن بِہُن چھُ مُجرِمانہٕ حرکت، تُہۍ چھِ فرماوان اللہ تعالیٰ اسیٖم. مُجرِمن ہٕنٛدِس طٔریٖقَس پٮ۪ٹھ مہ حظ پٔکِو یا رسول اللہ صلی اللہ علیہ وسلم. ییٚمِس پٮ۪ٹھ غالِب چھِ آسان نافرمٲنی، ییٚمِس پٮ۪ٹھ غالِب چھِ آسان بٔڑۍ بٔڑۍ عطٕرۍ قبائر، اللہ تعالیٰ کٔرِن اَسہِ سارنٕے اصلُک ہِدایت. فرماوان اللہ تعالیٰ عُتُلٍ، بیٚیہِ حظ چھُ سُہ بدخو یہِ فض، یُس بیٛاکھ لفظ قُرآنِ کٔریٖمَن استعمال کوٚر، أمِس نہ حظ چھِنہٕ کَتھٕے بَنان کَرٕنۍ. عُتُل چھِ وَنان تٔمِس یَس نہٕ کَتھٕے آسہِ بَنان کَرٕنۍ، چھُنہ سُہ یَتھ أسۍ وَنان نٲلہِ گژھان اورٕ، ؤکرِ گژھان اورٕ،
تاش وانا اوتول امس اوتولس امس بادخوس امس فضس امس تروش كلام ولس ام سندس طریقہ کارس پٹھ محض پکیو یا رسول اللہ صلی اللہ علیہ وسلم اش سری یم انداز نیوان کی چھ سانن اخلاقن ان خطر اس تربیہ تم انداز اش اسین الحمدللہ یلی تیموس شوبان تا سرٹیفیکیٹ اس طریقہ کر اللہ تعالی ہن تمن سو عطا و انک لعلا خلق عظیم مر معاملش وین سون اس کچ اوتلن کیمرہ بس اگزم اوتلن بعد ذالک الزنیم بهز شی بعد خو ات سوت سوت حز چو یہ بعد ذات بعد ذات یل تو تفسیر اس کن گسو علماء کرام کو بیان تو بو کی من آیات ان ہند مصداق اول شو ولید بن مغیرہ زن دشمن اس رسول اکرم صلی اللہ علیہ وسلم مگر دبوک کہ العبرتو بعموم اللفظ لا بخصوص سبب سو مطلب گو یہ چھن صرف بس اس ولید بن مغیرہ اس خاطر تھاون کی تل کت خاطر کور قران مجید ان نازل یا اللہ تعالی قران کریم اس مز نازل ات اندر چھ تا قیام قیامت اکس انسان اس یس رتن اخلاق ان ہندا اس مشتاق تمش من بعد خصلتا نشن تنبی یمن آیات من موجود فرماوا اللہ تعالی ان کان ذا مال و بنین وان بوزو امس کی ایز گو یہ یتس نفرس کیا جو شیئے گا سان یم تای بوزو بعد خصلت ام سنزن بعد خصلتن ہند وجوہات چھ مختلف آسان آخ یس آغاز آت گو تات کیا گو وجہ طریق تربیت نون والقلم وما یسترو تربیت نہ آسان ون یس وجہ اللہ تعالی صراحتا بیان کر یمن بد اخلاقن ہندس حامل انسانس امس بد خصلت سن فرما اللہ تعالی ان کان ذا مال و بنین تچھ حس پتہ یہ کیا جی بگڑیو امس کیا دلیل گئی دلیل گئی یہ اس مال وول بیوس اولاد وول گو مالن تا اولاد و بگڑ امسن مگز توی کی نتن چھو المال والبنون زینت الحیات الدنیا زینت چھ بازے کس انسان دوخس مز غرور اس مز تکبر اس اندر تچھ پتہ دنیا اس مز تکبر اک وجوہات چھ اسباب تمن من شاک شکل تمن من شاک شکل شکل سیتن گئی کوئی لوگ تکبر کس لعنت اس اندر مبتلا اللہ تعالی کر رہا یہی معامل شدن اس اللہ تعالی بیان کر اس دنیاوی زندگی ہن زینت اس مال تا اولاد امس انسان اس بنیو غرور اک سوئی سامان تکبر اک سوئی سامان گو یہ میجے امس نعمت یت پیٹ امس رب امس اس رب سن کرون شکر بے امس رت اخلاق تمس دن ول سندس فرمان برداری اندر کرنے کتے تو اس لیے فرمو اللہ تعالی اذا تتلى علیہ آیاتنا قال اساطیر الاولین پتہ یم امس آیات ون آئی یم امس کڑھان امی غرور تو تکرر تکبر من تمن آیاتن کیا ونن یم چھ پرانین ہنز دلیل پتہ دس اللہ تعالی یمن لوکن ہنز اک بڑ بار مثال سو گو باغ والین ہند کہ تمو کت پہ کور پنس دولت پہ غرور تو رکو پن مال اللہ تعالی سنز وت نش تو اللہ تعالی کت پہ کر تم محروم تمہیں باغ نش یہ ات صورت نون والقلم اس گسو یور گسد دیو ات نظر اگر یسان چھ اس کے سمجھاؤ بہتر طریقہ سندر کہ کیا گو و انک لعلی خلق عظیم اگر اس ات آیت کریمس اکس سمجھو اس تر ام سی پانے فکری کی یہ اس نوان رسول اکرم صلی اللہ علیہ وسلم جان اخلاقن کن تو تمو اخلاقوں سے برت چھپات یہ قرآن مجید امک تفصیلی بیانات اس برونٹ کن نین تو ان شاء اللہ آئند مجلس من سپد احادیث مبارکن ہز روشنی اندر اخلاق حسن ہز اہمیت تمیک مختصر تذکر اللہ تعالیٰ دین اس رت اخلاق سمجھن توفیق بیت تم اختیار کرن توفیق بیت دین اس بد خصلت و نشن نجات و آخر دعوانا الحمد للہ رب العالمین اذان دین ام پتہ اگر کن